کیازِ گژھِ کُنہِ مُلکَس منٛز سانٮ۪ن کورٮ۪ن ناموٗس تار تار کیازِ گژھِ؟ اَسہِ چھَنہ ییٚتہِ تیٚلہِ سِکیورٹی، سانٮ۪ن کورٮ۪ن چھُنہ نٮ۪برٕے نیرُن؟ یِمن نِربھیا ٲسۍتَن یا بِلقیٖس ٲسۍتَن، یہِ چھُ کَتھ. قانوٗن چھُ سارنٕے خٲطرٕ، چوٗنٛکہِ قانوٗن چھُنہٕ بَنیومُت مذہبی بُنیادَن پٮ۪ٹھ. یہِ کوٗر بَٹہٕ ٲسۍتَن، مُسلمان ٲسۍتَن، یہوٗدۍ ٲسۍتَن، نصارا ٲسۍتَن، کٲفِر ٲسۍتَن، کۄس تہِ آسہِ کوٗر چھےٚ، أمِس سۭتۍ اگر زِنایہِ بِل جَبر گژھِ، أمۍ سٕنٛدۍ یِم مُلزِم چھِ یِمَن چھُ خطرناک سے خطرناک سزا دیُن تاکہِ یہِ روزِ عِبرَت باقٕیَن خٲطرٕ. یِتھ کٔنۍ اِسلام سزا مُشخص کَران چھُ، مثلاً اگر شیٖتھ کوٹ تہِ چھِنہٕ یِم چھِ دِنۍ مَلایہِ عامَس پٮ۪ٹھ تاکہِ لُکہٕ ساس سَمہِ تِم وٕچھَن یَتھ کُس سزا چھُ، دُبارٕ کَرَن نہٕ کِہیٖنۍ. وۄنۍ دوٚپُکھ نَسا یہِ ہَسا چھُ گژھان ہیوٗمَن رایٹسَس خٕلاف، خوب وۄنۍ دیٖوُکھ أنٛدرٲیِتھ، تھٲیوُکھ کٔرِو بنٛد. یہِ ہَسا چھُ قانوٗن تَمام حکوٗمَتُک. اَسہِ چھُنہٕ نظرِ تَل تھاوُن یہِ کوٗر کۄس چھُ، یہِ کَتھ مذہبَس سۭتۍ چھِ، یہِ کَتھ ذاتَس سۭتۍ چھُ، یِم چیٖز چھِنہٕ اَسہِ تھاوٕنۍ کینٛہہ. یہِ چھُنہٕ اَسہِ وٕچھُن یہِ چھِ دٔلِت کوٗر، وَلہٕ سا اگر أمِس سۭتۍ زِنا کَران، اگر أمِس ظُلُم کَران، یہِ چھُ چوٗنٛکہِ یہِ چھِ ترٛاوٕنۍ یہِ چھِ بیٚیہِ کاسٹٕچ. اگر برٛہمَن کوٗر آسہِ ہا تہٕ تیٚلہِ اوس واوٲلا کَرُن. یہِ چھُنہٕ اَسہِ وٕچھُن کہِ یہِ چھِ مُسلمان کوٗر أمِس سۭتۍ گوٚو تہٕ اگر کٲفِر کوٗر آسہِ ہا تہٕ أمِس سۭتۍ چھُ حلال. نہ، یہِ چھُنہٕ کُنہِ جایہِ. اِنسٲنیت چھِ وَنان کوٗر چھِ کوٗر، یہِ چھِ قومٕچ کوٗر، اگر أمِس سۭتۍ گوٚو سزا چھُ دیُن. وۄنۍ یہِ کوٗر أکِس مُلکَس منٛز چھِ خوب، یہِ چھُ سارنٕے زخم. کیٛازِ گژھِ کُنہِ مُلکَس منٛز سانٮ۪ن کورٮ۪ن ناموٗس تار تار کیٛازِ گژھِ؟ اَسہِ چھَنہ ییٚتہِ تیٚلہِ سِکیورٹی، سانٮ۪ن کورٮ۪ن چھُنہ نٮ۪برٕے نیرُن؟ یِمَن نِربھیا ٲسۍتَن یا بِلقیٖس ٲسۍتَن، یہِ چھُ کَتھ. قانوٗن چھُ سارنٕے خٲطرٕ، چوٗنٛکہِ قانوٗن چھُنہٕ بَنیومُت مذہبی بُنیادَن پٮ۪ٹھ. ہِندُستانَس منٛز چھُنہٕ قانوٗن بَنومُت مذہبی بُنیادَن پٮ۪ٹھ، قانوٗن چھُ بَنومُت ڈیموکرٛیسی پٮ۪ٹھ، یَتھ منٛز چھُ حق پرٛٮ۪تھ کٲنٛسہِ. ییٚمِس کورِ سۭتۍ گوٚو ظُلُم، قانوٗن چھُ أمِس پٮ۪ٹھ تہِ تی، یہِ کَتھ تہِ ذاتَس سۭتۍ ٲسِن، یہِ کَتھ تہِ مذہبَس سۭتۍ تہٕ دیٖنَس سۭتۍ تعلُق ٲسِن، قانوٗن چھُ أمِس خٲطرٕ تہِ. نٔے چیٖز یِم برونٛٹھ کُن آے، پَتہٕ چھِ وَنان تُہۍ یُس تُہۍ کَتھ کَرِ تٔمِس چھُ یا یوٗ اے پی ایس تحت گژھُن یا چھُس پی ایس اے بِچارَس لاگُن، کیٛازِ کَتھ گژھِ نہٕ کَرُن. اَکھ اِنسانَن ہِنٛز اَکھ کوٗر آیہِ کینٛہہ ؤری برونٛٹھ، تٔمۍ سُنٛد ناموٗس آو تار تار کَرنہٕ، سَمے کینٛہہ وحشی جانوَر ؤتھۍ. یِم تہِ پیداوار چھِ یُس أسۍ وَنان چھِنہ وِلایت، خۄداے سٕنٛز وِلایت، تَتھ منٛز چھِ یِم حَدو دوٗد گۄڈنٮ۪تھ. یِم ییٚمے یِم ماڈٲرٕن نِظامَن بَنٲے، یِموٕے یِمو یِم کیٛاہ چھِ أسۍ وَنان میٖڈیا یُس اَسہِ برونٛٹھ کَنۍ چھُ أمی بَنٲے، یِم سٲنۍ یِمو کِتابو بَنٲے کہِ یِمَن منٛز آیہِ شہوت تیٖژاہ، یِمَن روٗد نہٕ وۄنۍ خیال کہِ أسۍ کٔمِس سۭتۍ کیٛاہ سلوٗک کَرو. اِنسٲنیت گٔے شرمسار تَمہِ ساتہٕ ییٚمہِ ساتہٕ تٔمِس سۭتۍ سُہ حٲدثہٕ پیش آو، قوماہَس منٛز گٔے پَتہٕ مایوٗس. سۄ تہِ ٲس ییٚمے مُلکٕچ کوٗر، سۄ تہِ ٲس ییٚمے اِنسانَن ہٕنٛز کوٗر. تَمہِ پَتہٕ گوٚو بیٛاکھ اَکھ واقع تہِ گوٚو، سۄ تہِ چھِ یِہوٚے کوٗر، تٔمِس سۭتۍ تہِ آو یی کَرنہٕ، تٔمِس سۭتۍ تہِ آو یی کَرنہٕ. تُہۍ وٕچھو ییٚلہِ اِنسان اِنسٲنیت منٛز نیرِ پَتہٕ کیٛاہ چھُ گژھان. ہُمِس کورِ ہِنٛدِ وِزِ چھِ کینٛڈٕل لایٹ مارٕچ یِوان کَرنہٕ، تٔمۍ سٕنٛدِس حَقَس منٛز چھِ نعرٕ یِوان دِنہٕ، گورمٮ۪نٛٹ تہِ چھِ کَتھ کَران، جُڈِشری تہِ چھِ برونٛٹھ کُن وۄتھان، سورُے کینٛہہ چھُ گژھان تٔمۍ سٕنٛدٮ۪ن قٲتِلَن، تِم چھِ قٲتِل تہِ یِمو تٔمِس سۭتۍ زِنایہِ بِل جَبر کوٚر بیٚیہِ سۄ مۄیہِ، تِمَن چھِ یِوان سزا دِنہٕ. بیٛاکھ کوٗر چھِ ییٚتھۍ مُلکَس منٛز، آ أمِس چھِ بِچارِ مُصیٖبت تہِ کینٛہہ، أمِس چھُ ناو بِلقیٖس، أمِس چھُ تحلیٖل کَرو أسۍ یِہوٚے، اَمہِ وغٲر چھَنہٕ اَتھ دوٚیِم نظرا. أمِس سۭتۍ چھِ 10 نَفر زِنایہِ بِل جَبر کَران، نہ یُتُے یوت، أمۍ سٕنٛز ترٛووُہ رِش کورِ چھِ ماران، تٔمۍ سُنٛد کَلہٕ چھُ ٹھاسان بۄن، تٔمِس چھِ کَلہٕ پھَٹان، سۄ چھِ مَران، أمِس چھِ رِشتہٕ دار أمِس برونٛٹھ کَنۍ ماران، اَکھ نَفر چھُ مَران، کَہَن چھِ ترٛاوان. وۄنۍ اگر یَلہٕ ترٛٲیِو، شرم چھَنہ توتہِ، یِم کَم چھِ، یِمو چھا ہِندُستان فَتح کوٚرمُت، یِمو چھا ہِندُستان آزاد کوٚرمُت، یِمو چھا ہِندُستانَس آزٲدی دِژمٕژ، یِمو کیٛاہ چھُ ہِندُستانَس کوٚرمُت کہِ تُہۍ ترٛٲیِو یِمَن مِٹٲے اَتھ، پَتہٕ کٔروٕ کَوریج، تۄہہِ کوٚروُ یِمَن اِستقبال، یِم کَم چھِ، یِم چھا ولی اللہ؟ عقل چھَنہ تُہۍ؟ مِٹھایہِ، فوٹوگرٛافی، کَم سا
زنای کڑک کمز جیل مز یعنی ون کیا چھ یہ کہ وچھن پرواے اگر وا کورین سے خبر کیا تہ گسی کیا چھن مسئلہ اگر 10 دوہن 15 دوہن وہن دوہن وریز بان تہ تھاون دوہن ورین یمن تراو فرق چھ یم گسن پارٹی سچ آس پارٹی ہن نفر گسن آس سوری کیا چھ حلال سوری کیا چھ یال بے شرمی تہ بے غیرتی چھ یہ یعنی قانون سچ خلاف اکھ ایجنسی چھ امہ کیسک انویسٹیگیشن کران تمن ایجنسی والن چھ ونان ہے تہ رپورٹ دتو تہ سدے یمن سزا لوگ یم کتھ کن گیل ما چھن پائی تیل کیم پرو تیل کیم تر یم ہسا تر سٹیٹ والو سٹیٹ والن پرسان ہے تہ کتھ کن تر یم خطرناک ایکٹ چھ دپا یم ایجنسی والو دت نہ یہ ایجنسی چھ سینٹر سا سینٹر ما چھن پائی اس کم چھ اچھ دماغ اس کٹ پتلی یور تہ یمس تہ کرو ژر پوپ یمس تہ کرو ژر پوپ ہمس تہ کرو جے جے کار یمس تہ کرو جے جے کار یہ غیر انسانی فیل یعنی تہ شعورس انسان سندس گندا یہ اینٹی نیشنل قصہ کی کہ کہاں ون کہ امس لگاون موہر یہ سچ اینٹی نیشنل یہ اینٹی ہیومن ایکٹ ات پہ پریت کان انسان ونکس کل رٹت مے ون تو یہ کیا گو اکھ آواز چھ یہ کہ آیا یہ سا بلقیس اگر یہ سیتا آسا تو کیا کرو ہیکہ نا ہت سن کور یہ نا روزو ہم سندس پہ چھپ کر نہ روزو یم سندس کچھ امیر المومنین ونان یوج اگر پازیب نیو مرو دک مرگ گچھو تہ گھو جان مرگ گھن تہندس حکومت مز کت کن نیک یہود کور پازیب یہ تیت طوفانہ کی تیت گٹکارا چھ کی ویل زنائی بل جبری کر پتہ تم سزا دن پتہ تم اصل پہ تراؤن یل پتہ تم استقبال کر امی مطلب کیا گو تھی گیرنٹی دا یمس سی زنائی کر تراؤن یل تہ دس وی گیرنٹی ان کور ناموس تار تار کرنے خطر قانون قانونس کرو اس قانون بنو تھی پٹ پکتو کت مو کہین کیاز اگر کت کرو یو اے پی اے پتہ پی ایس بند خدا امہ کھو بہتر مرن اگر یہ قانون سانین کور سو ونکس بالکل سانین کور سر یہ گھر پتہ نہ گھو تھانس مز نہ کرن تم کی گھو عدالتس مز نہ کرن امہ کھو بہتر مرن امیر سعید الشہدا علیہ السلام یل ہک بدل کس مار بہتر چی مرن نہ تلو آواز کن جائے نہ کرو تیل کیا کر ظلم یوتاہ تہ بڑھ یوتاہ تہ بڑھ یہ دوام نوان اگر کس یہ خیال کہ نہ اس کرو نا یہ ہندوستان پہ تاریخ کچھ آم یل ظلم بڑھو سہ گو نظام فنا اند ہی گو فنا اس ون رام راج شری رام ہسا اس اک بہترین اوتار ام ہسا کور نظام قائم اس ونان سہ نظام آسہا تیتھے یوت ولی اللہ آسہا نظام قائم کران آسہا نا تم کور نہ راونس سہ جنگ امہ موجود تمس نیک زنان نا تم کر بے حرمتی صنف زنانس سہ چونکہ رام اس انسانیت اک لیڈر تم وون تم نا مینس حکومت بہ اگر جنگلس مز بہ دم انسانس بے حرمتی گھن تم یوتا طاقت تمس اس سہ لڑو رامن ختم کرنے خطر یہ رام راج یہ شیو سز تعلیم یہ وشنو سی گیتا گیتا مجھ یہ لکھت ہے تو کتنس لکھت اگر کن جائے یہ لکھت خوب اس احترام کران اس ون یہ کتابن کرو احترام ان مقدس یہندس مقدسات مونو کہ ونان تم مز ہی تیت کان چیزا اس غیر انسانی آس اس پرمت مگر اس ونان چونکہ یت کن تھی اس بروٹ کن پیش ہو کران کم فرد اصل ہوں یہ مز غیر انسانی فیل اس تھی سنس شعورس ست گان شعورس سو گان مہ دیو گندہ شعورس سے